مکتب وَنو أسۍ، یہِ چھُ تلقیٖنِ غزالی اور روحِ بلالی۔ یِمَے بَچہِ ییٚتہِ کلامِ پاک صحیح کَرَن، کلامِ پاک صحیح پَرَن، یہِ روزِ یِمَن برابر بُجرَس تام محفوٗظ۔ دَپان لۄکچارَس اِنسان یہِ ہیٚچھِ، تہِ چھُ بِلکُل بُجرَس تام یاد روزان حظ۔ بیٚیہِ چھِ آسان أمِس بَچہِ سُنٛد یہِ ذہن سلیٹ۔ اَتھ پٮ۪ٹھ یہِ نقش یی کرنہٕ، سُہ چھُ مرنہٕ کِس دمس تام روزان سُہ نقش۔ یِہوٚے بچہِ آسہِ برٛونٛہہ کُن انجینئر تہِ، ڈاکٹر تہِ، پروفیسر تہِ، تاجر تہِ، ماسٹر تہِ، لیکچرار تہِ، مگر یُس أمِس لۄکچارس تلقیٖنِ غزالی آیہِ کرنہٕ، کلامِ پاک صحیح صحیح پرنٕچ تعلیٖم آیہِ دِنہٕ، شےٚ کلمہٕ آیہِ أمِس یاد کرنہٕ، نمازِ ہُنٛد شُد بُد آو أمِس دِنہٕ حظ، یہِ روزِ أمِس بُجرس تام۔ یہِ نقشہٕ چھُنہٕ مِٹان وِٹان کینٛہہ۔ اَسہِ ٲسۍ پرٛایمری سکوٗلن منٛز روزان چھُٹی برونٛٹھ پرناوان۔ آز یی یِمن سانٮ۪ن شُرٮ۪ن تتھ پٮ۪ٹھ اصل۔ دۄیہِ کایا دو، دو دوٗنے چار، دو تیا چھ، دو چُکے آٹھ، برابر 16۔ 16 کایا 16، 16 دوٗنے 32، 16 تیا 48، 16 چُکے 64۔ یہِ چھُ اَسہِ لۄکچارس پوٚرمُت۔ الحمدللہ، یہِ گِنتی چھِ اَسہِ وٕنہِ تہِ یاد۔ اَسہِ اوس لۄکچارس سرکٲرۍ سکوٗلن منٛز پٔرۍمٕتۍ کلمہٕ شےٚ۔ وۄنۍ چھُنہٕ تَمیُک تصوُرٕے حظ۔ تِم کلمہٕ چھِ اَسہِ الحمدللہ یاد۔ دعایہِ قنوٗت چھُ اَسہِ لۄکچارسٕے یاد کوٚرمُت۔ الحمدللہ، وۄنۍ تہِ چھُ یاد حظ۔ لہذا اگر اَتھ عمرِ منٛز یی نمازُک، دیٖنُک، کلمُک اور کلامِ پاکُک تصوُر دِنہٕ، یہِ چھُ مرنہٕ کِس دمس تام۔ بالفاظِ دیٖگر مکتب قٲیِم کرنُک مطلب گوٚو، لُکھ چھِ یژھان سٲنۍ نٔو نسل گٔژھ ایٖمانس پٮ۪ٹھ روزٕنۍ۔ لہذا اَمہِ حوالہٕ یِمو تہِ کوٗشِش آسہِ کٔرمٕژ انتظامیہ ہٕنٛدِ نگرٲنی، سرپرستی، واریاہ مُبارک کوٗشِش، واریاہ رٕژ کوٗشِش۔ اللہ تعالیٰ دِنکھ اَمیُک بہتریٖن اجر و ثواب۔ سٲنی شُرۍ چھِ، باقٕے مکاتبن ہٕنٛدۍ، باقین جاین ہٕنٛدۍ شُرۍ تہِ ہٮ۪کن پٔرِتھ، تِکیازِ کلامِ پاکُک دعوت چھُ عام۔ یہِ چھُنہٕ خاندان یا جغرافیہ یا مُلکہِ تقسیٖمُک قٲیِل کینٛہہ۔ کلامِ پاک صحیح آسُن چھُ واریاہ اہم حظ۔ مثلاً، رب طان للقرآن والقرآن یلعنہ، یہِ چھُ حدیث پاک۔ واریاہ چھِ کلامِ پاکس تلاوت کرن وٲلۍ، تلاوت چھِ کران، مگر کلامِ پاک چھُ تِمن پٮ۪ٹھ لعنت سوزان۔ اتھ چھِ زٕ ترجمہٕ کرنہٕ آمٕتۍ۔ اکھ شخص چھُ اپُز یور، تس چھُ پتہ شور چھُ اپُز یور، پانہٕ چھُ پران فلعنت اللہ علی الکاذبین، گویا کہِ پننِسٕے ذاتس پٮ۪ٹھ چھُ لعنت سوزان۔ اکھ شخص چھُ ظٲلِم، تس چھُ پتہ شور چھُ ظٲلِم، ظُلمس ساتھ دِوان، ظُلم تہِ کران، فلعنت اللہ علی الظالمین پانے۔ بیٛاکھ ترجمہٕ چھُ کرنہٕ آمُت، یُس واریاہ اہمیتُک حٲمِل چھُ، یتھ بِناہس پٮ۪ٹھ الحمدللہ یِم قرٲنی مکاتب چھِ یِوان قٲیِم کرنہٕ، دوٗر رس نتٲیج پیش نظر تھٲوِتھ۔ سُہ کیٛاہ چھُ، سُہ چھُ سمجھُن۔ اگر کانٛہہ شخص کلامِ پاک زیر زبری ہٕنٛدۍ فرقہٕ بغٲری پرِ، معنی چھُ بدلان۔ A word to the wise. سورہ فاتحہ چھُس پرٛٮ۪تھ رکٲژ منٛز پران۔ اگر کانٛہہ پرِ انعمت، انعمت بجایہِ پوٚرُن انعمت، معنی ہی بدلیٛاے، نمازٕے چھُ فٲسِد گژھان۔ اگر کانٛہہ شخص پرِ ولا الضالین، دالہٕ سۭتۍ، دال، دال، زال۔ اگر کانٛہہ شخص دالہٕ سۭتۍ پرِ ولا الضالین، معنی بدلیٛاے حظ۔ کِتھ پٲٹھۍ بدلیٛاے معنی؟ دعا چھُ منٛگان اکھ بندٕ سورہ فاتحہ کٮ۪ن ٲخری مُقدس کلماتن منٛز، ربا، اسہِ ہٲوزِ نہٕ تِمن لوٗکن ہٕنٛز وتھ یِم چٲنِس غضبس منٛز مُبتلا گٔے۔ لۄتہِ بڑِ آمیٖن پرُن، یہِ چھُیی نہٕ مسلہٕ، مگر یہِ بنووُکھ مسلہٕ۔ یہ کوئی مسئلہ ہی نہیں ہے۔ ولا الضالین۔ یعنی اگر دال سۭتۍ پرِ، تمہِ وقتہٕ گوٚو امیُک ترجمہٕ، ربا، اسہِ ہٲوزِ نہٕ تِمن لوٗکن ہٕنٛز وتھ یِم چٲنِس غضبس منٛز مُبتلا گٔے، بیٚیہِ ہٲوزِ نہٕ تِمن لوٗکن ہٕنٛز وتھ یِم صحیح وتہِ ہٕنٛز رہبری چھِ کران۔ نعوذ باللہ من ذالک۔ اگر دالہٕ سۭتۍ پرو۔ اچھا، یہِ چھُنہٕ زال تہِ کینٛہہ صاف لفظن منٛز۔ یہِ چھُ غیر المغضوب علیہم ولا الضالین۔ DHٕچ آواز چھِ اتھ کڑٕنۍ ضروٗری۔ نہ چھِ صاف لفظن منٛز زال، نہ چھِ صاف لفظن منٛز دال۔ دال اور زالس درمیان یُس آواز ہیٚکہِ نیٖرِتھ، یَتھ تۄہہِ پڑھے لکھے حضراتن ہٕنٛدِ موجوٗدگی منٛز چھُس بہٕ عرض کران، DHٕچ آواز، ولا الضالین۔ رۄبا، اَسہِ ہٲوزِ نہٕ تِمن لوٗکن ہٕنٛز وَتھ، یِم علم آسنہٕ باوجوٗد چانہِ وَتہِ نِش ڈٔلۍ۔ وۄنۍ پَر تہٕ لَتہِ آمیٖن، وۄنۍ پَر تہٕ بَڑِ آمیٖن، وۄنۍ چھُنہٕ پَرواے کینٛہہ۔ أمِس بَچَس چھُ وَنُن، ہے یارا، یہِ نہ چھِنہٕ دال کِہیٖنۍ، یہِ نہ چھِنہٕ زال کِہیٖنۍ، یہِ چھُ انعمت۔ دُنیاہُک کُنہِ تہِ جایہِ چھپیومُت کلامِ پاک انعمت۔ بیٛاکھ مثال دِمہٕ بہٕ۔ اَسہِ چھُ صبح اور شام چہار قل پرنُک اکھ معموٗل۔ اَمِچ تعلیٖم اور تجویٖز چھِ اَسہِ پانہٕ حضرت نبی اکرم صلی اللہ علیہ وسلمو فرمومُت۔ انشاءاللہ نظرِ بد لگہِ نہٕ کینٛہہ، انشاءاللہ جادُک اثر گژھِ نہٕ کِہیٖنۍ حظ۔ موجودہ دورس منٛز چھُ یہِ واریاہ بوٚڑ بار دُکان حظ، وٕچھان ٲسِو تُہۍ۔ ہتھ حظ ییٚمِس حظ نظر، جود حظ، تٲویٖز حظ، دۄن بٲژن پانہٕ ؤنۍ سرپھٹول گژھان، مٲلِس ماجہِ پننٮ۪ن شُرٮ۪ن سۭتۍ لڑٲے، باین پانہٕ ؤنۍ اُتھل پُتھل، دست و گریبان۔ اکھ وجہ ہیٚکہِ یہِ تہِ ٲسِتھ کہِ کانٛہہ نتہٕ کانٛہہ چھُ جود کران کم بخت۔ اَمہِ کہِ توڑ خٲطرٕ چھُ اَسہِ آیت الکرسی، یُس اَسہِ فرض نمازِ پتہٕ وٕنہِ پوٚر حظ۔ اَمہِ کہِ توڑ خٲطرٕ سورہ فلق، سورہ ناس بہتریٖن وظیفہٕ۔ اَمیُک یُس شانِ نزول سُہ چھُ یِہوٚے حظ۔ شۄنٛگنہٕ وِزِ آیت الکرسی، سورہ فلق، سورہ ناس، انشاءاللہ جود تہِ کرِ نہٕ اثر کِہیٖنۍ حظ، اور کٲنٛسہِ ہٕنٛز نظر تہِ کرِ نہٕ انشاءاللہ اثر کینٛہہ حظ۔ مگر أتھۍ منٛز کیٛاہ چھِ أسۍ پران؟ من الجنة والناس۔ تصرف دارن ہٕنٛدِ شرٕ نِش چھُس پناہ منٛگان۔ جنہ کِس جیٖمس چھُ زیر پرٕنۍ ضروٗری۔ یِم نہٕ یِمن مکتبن منٛز آسہِ قرآن پوٚرمُت کینٛہہ، سُہ ہیٚکہِ اتھ پٔرِتھ من الجنة والناس۔ اور پرن وٲلۍ چھِ واریاہ پران حظ۔ بہٕ چھُسے رۄبا جنتہٕ نِش پناہ منٛگان۔ تہٕ یُس یہِ مکتب چھُ آسان، اتھ مکتبس منٛز چھُ أمِس بچس یِہوٚے کلامِ پاک صحیح کرنٕچ تعلیٖم یِوان دِنہٕ۔ أمۍ سٕنٛزِ زیوِ یہِ کھوٚت، پتہٕ چھُنہٕ یہِ بُجرس تام وسان نکھٕ کینٛہہ حظ، زیوِ وسان کینٛہہ۔ اتھ دِمہٕ بہٕ یِتھ پٲٹھۍ جواب۔ مکتبہ تعلیٖم القرآن کیٛاہ کوٚروٕ تۄہہِ قٲیِم؟ بہٕ وَنہٕ یہِ کہِ وۄنۍ تام اوسوٕ تۄہہِ یا کرٛٲم پرنس اجازت۔ یا کرٛٲم چھُ مہمل لفظ، میٖنِنٛگ لیس وٲرڈ، یا کرٛٲم۔ مگر وۄنۍ آو مکتب کِس صوٗرتس منٛز یا کریٖم۔ وۄنۍ چھُنہٕ یا کرٛٲم پرنس اجازتھا وِجازتھا کینٛہہ۔ وۄنۍ چھُ یا کریٖمٕے پرُن، یا کرٛٲم پرنس چھُنہٕ گُنجٲیِش کینٛہہ۔ مےٚ لیٚچھے شروٗعس منٛز اکھ کِتاب دعایہِ صبح حظ۔ دعایہِ صبحس منٛز گوس بہٕ بانڈی پورہ چٮ۪ن مُختٔلِف مسجدن منٛز، یِم کیٛاہ چھِ پران۔ چھُس بہٕ سُہ ذہنس منٛز تھاوان، کیٛاہ نعتیہ کلام کٲشِر پٲٹھۍ، شیخ العالم سُنٛد کلام، سبحان اللہ، اچھا، مہجوٗر سُنٛد کلام، عقل چھُ حٲران۔ بہٕ روٗدُس سورُے بوزان، مگر تَتھ جایہِ یُس بوٚڑ بارٕ تکلیٖف دہ چیٖز، کہِ الفاظ چھِنہٕ صحیح کینٛہہ، معنی چھُ بدلان۔ چنانچہ یِم الفاظ صحیح چھُ، معنی بدلان چھُ زیرِ زبرِ ہٕنٛدِ فرقہٕ سۭتۍ، سُہ پیش نظر تھٲوِتھ کٔر مےٚ اکھ کِتاب مرتب دعایہِ صبح۔ تَتھ درٛاے خبر کۭتیاہ ایڈِشن حظ، شےٚ ستھ ایڈِشن۔ لوٗکن تام واتنٲو مےٚ 5 رۄپین اکھ کِتاب، مُفتس منٛز دِوان اوسُکھ بہٕ، تاکہِ دعایہِ صبحٕکۍ یِم مُقدس کلمات گٔژھۍ صحیح گژھٕنۍ۔ زیرِ زبرِ ہٕنٛدِ فرقہٕ سۭتۍ چھُ معنیس تہِ زیر و زبر گژھان۔ لہذا مسجد ہٕنٛدِ تعمیٖر سۭتۍ سۭتۍ نسلِ نو کہِ آباد کٲری اور یِمن اکھ ذہنی اور دیٖنی فکر دِنہٕ خٲطرٕ یُس تۄہہِ مکتبہ تعلیٖم القرآن چھُ شروٗع کوٚرمُت، بہٕ چھُس اتھ پٮ۪ٹھ تۄہہِ مُبارک بٲدی دِوان۔ شُرۍ أنِو، دِگرٕ پتہٕ چھا یا صُبحس چھا، کیٛاہ آسہِ تُہُنٛد نظام؟ اَکُے گنٹہٕ دِیِو بچس، اوٚڑُے گنٹہٕ ہیٚیِو بچس، پتہٕ بچہِ چاہے سکوٗل چھا پران یا کیٛاہ چھا کران، بڑٮ۪ن ہٕنٛدِ خٲطرٕ چھِ أمِس گُنجٲیِش۔ اگر مکتب چلاون وٲلۍ اَمہِ خٲطرٕ تہِ کینٛہہ تھوڑا بہت بڑٮ۪ن ہُنٛد تہِ کرن، بہت اچھی بات۔ نمازِ پتہٕ چھُنہٕ کٕہٕنۍ مُشکِل۔ اتھ حظ آز کرو أسۍ سورہ فاتحہ، یہِ حظ یہِ صحیح، سورہ فاتحہ یوت کرو صحیح۔ صُبحس حظ کرو چہار قل صحیح أسۍ۔ گٔے ژور سوٗر۔ أکِس اِنسان سٕنٛدِ خٲطرٕ چھُ پوٗرٕ زِندگی کم سے کم سورہ فاتحہ، اور اگر ژورے سوٗر آسنس یاد، نماز صحیح آسنہٕ خٲطرٕ کٲفی۔ ہتہٕ حظ آیت الکرسی چھُ سون معموٗل روٗدمُت۔ أسۍ چھِ پران، مگر أسۍ چھِ پران لا تأخذہ سنة ولا نوم، بیٚیہِ چھُ جھٹکہٕ تہِ دِوان۔ لا حول ولا قوة الا باللہ۔ ولا یؤودہ، اصل یہِ کتہِ چھُ ولا یؤودہ؟ لا تأخذہ سنة ولا نوم۔ سنة کِس نونس چھُنہٕ تشدیٖد کُنہِ تہِ جایہِ، معنی بدلہِ۔ ولا یؤودہ، تھکراوان چھُنہٕ خداے تعالیٰ ہس۔ آسمان اور زٔمیٖنٕچ نگرٲنی۔ لہذا مکتب کہِ حوالہٕ تۄہہِ یُس یہِ ماشاء اللہ اصل قدم چھُ کوٚرمُت، ٹھوس قدم چھُ تُلمُت، انتظامیہ چھُ امہِ حوالہٕ واریاہ زیادٕ مبارک بٲدی ہٕنٛدۍ قٲبِل اور مستحق مسجد ہٕنٛدِ تعمیٖرِ نو پتہٕ۔